پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ غٲصِب بھارتی فوج کہِ طرفہٕ چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛزن بستین، دیہاتن تہٕ قصبن منٛز بیٚیہِ اکہِ لٹہِ کرٛیک ڈاوُن، خانہٕ تلٲشی تہٕ حیلہٕ بہانن تحت لُکن پٮ۪ٹھ تشدد، گرن ہٕنٛز تبٲہی کرنُک سلسلہٕ تیز آمُت کرنہٕ۔ ظٲہِر کتھ چھُ، أمِس غٲصبس نِش چھُنہٕ امہِ ورٲے کانٛہہ ہتھیار۔ اکھ ظٲلِم چھُ یُس زانان چھُ کہِ یتھ ریاستس پٮ۪ٹھ تسلطس نہ چھِ کانٛہہ جواز، نہ چھِ کانٛہہ دلیل، نہ چھِ عالمی قوانین أمِس اتھ سلسلس منٛز ڈکھ کران۔ یِہوٚے وجہ چھُ کہِ مقبوض ریاستس منٛز تعینات بے اصل فوجس چھِ لُکن ہٕنٛدۍ قتلِ عام تہٕ بستی تاراج کرنہٕ خٲطرٕ خصوٗصی اختیارات دِنہٕ آمٕتۍ افسپاہس تحت۔ یِہوٚے وجہ چھُ کہِ کالہٕ پگاہ چھُ مُختٔلِف علاقن منٛز یہِ بے اصل تہٕ دٔرِنٛد صفت فوج معصوٗم شہرین ہُنٛد خوٗن کران۔ یُتُے یوت نہٕ کینٛہہ، خواتیٖنن سۭتۍ ناروا سلوٗک تہٕ معصوٗم بچہٕ سنگیٖن کھالُن چھُ امہِ بے اصل فوجُک معموٗل بنیومُت۔ ظُلم و جبر تہٕ قتل و غارت گری ہٕنٛز صورت حال چھِ ییٚتہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس بے چین کٔرِتھ، کٲشرِس عوامس خٲطرٕ کرٛیٹھۍ تہٕ مُشکِل حالات پٲدٕ کٔرِتھ۔ تتہِ چھُ اِنسٲنی حقوٗقچن عالمی تنظیٖمن، بالخصوٗص اقوام متحدٕچ ذمہٕ دٲری بنان کہِ سُہ یی برونٛٹھ کُن تہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ صورت حالٕچ نہ صرف نی نوٹس، بلکہِ أمِس غٲصِب سامراجس خلاف یِن عملی اقدامات کرنہٕ۔ پتھ گوٚو کٲشُر عوام، أمۍ چھِ پننِس زُوس ژِنرٕ کٔرمٕژ کہِ یہِ تھایہِ أمِس غٲصِب بھارتس خلاف توٚتامتھ پنٕنۍ مزاحمت تہٕ جدوجہد جٲری، یوٚتامتھ نہٕ یہِ سۄ آزٲدی ہُنٛد حق پراوِ، ییٚمہِ حوالہٕ أمِس اقوام متحدن ضمانت دِژمٕژ ٲس تہٕ بھارتن یہِ حق واگُزار کرنُک وعدٕ اوس کوٚرمُت۔